بڑمجی کا تانس لگ ٹھیک نیم ورے کہیں کر اہن اس موش گلکوز پائپ لاگا تیل موبائل اہس چارجر وچمت کن اتھے ٹھیک سی بڑا ٹھیک گان رات انسٹا تو فیس بکس یہ ولاد مے دب آز اس بہاک چارن مے دب تائی تہ ہاؤ بہاک کت کن چارن تائی سن زا وچمت یہ تے درایا ڈانسر پھو پھو پھتو سی درا لاش پر لڑکہ چت ونیر کلاس پر ہوئی نہ مے باسا تیس تو نیر ہوئی بہاک کت کن چارن تائی سن زا وچمت ہاک کیا گو اس لیے ہاؤ تے بہاک تو یہ وچمت آس تو تلا گس کر اپن اچھی گہ بڑھ تمہ تیار سنی خاص پہ وقت پہ کس تلس کل دود تہ سو تہ وچمت تہ نبر نیرن زا تہ بیکار جمع شرم تم گرک تم شرم تین مالس ماج تہ شرم کی باور حرکت کر اتھے کتھ لگ تل بہر بان پہ پورس تو ٹوکر یپ ام کت بزی وقت پہ تہ تم پاپا سمرا تھی رانا تم پاپا گھر بازر پہ مول سن تم تمل کی یار باور حرکت یار کمن بلان چھ تی ویو ایم فالو کر مے مے چھ سمجھ یوان یو گو ہا وشم چھو اکس اینے تو چھ ہا سار اس ما اس اچھی ہا کیکن گڈ گاس تم اس گڈ گاس کھو اچھی ہا بے ون جن کی تو چھ کر روسٹ ایم بھائی ایم کا تان لگ چھ کر روسٹ گڈ چھ دماغ ایم کے دوست تو چھ وش مت زہ ہا اس کے چھ گاس کھو تلی اس کے گپن چھ تلی تہ یوت گاڑ نیو سمجھ ام سن ویڈیو چھ وایا تہ یوت یوان سمجھ کی مطلب یہ ونا کیا تہ درائی چھ فنی خاطر ہاں مے چھ ات پتہ کی لڑکہ چھا کن لڑکی چھ مے چھ ڈاؤٹ گژھان اتھ منز تہ پاور کتہ آ وا مے سمجھ سہ کیا سہ چھ چارجر تہ پیٹھ کھول گومت توا چھ ونا چارجر چھ نہ وچمت تہ کٲنسہ ہاں مے چھ بوزمت لڑکین چھ گاڑن منز اکل مگر تہ چھ پوز پیٹھ گاڑن منز اکل وہ بوٹ لاگا تھوت پانس اکلس تھوڑا بند گا دب آز اس بہا چارن مے دب تائی تہ ہاؤ بہا کت کن چھ چارن تائی سن زا وچمت ہا کیا گو اس لیے ہاؤ تہ بہا وچ بہ اس ما چھ ہا کچھ ژ کر کام ژ گس تبیل کھن ما تتہ چار وین تہ گڑین ترم کھل گاس ژ تو ژ کے سوئی اس ما چھ ہا کچھ اس کا دی چھ پائی ہا کیا گو یا ہیلو اسلام علیکم تے سو ٹھیک پڑ اصل اصل پٹھیر وعلیکم السلام اصل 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 پٹھ کتے پھر ونک اصل اصل پٹھ چھ مے شراب کھلا بہ ژٹپن پاو ہم ویڈیو وچھ اکھ کت کن چھ ژارن تہ سن زا وچمت ہا کیا گو اس لیے وسی بڑ موج اس چھ دماغ کم دہن رپن گئی تے تھک جوڑا دہن رپن گئی چپنی کھوت جوڑا دہن رپن گئی بوٹ کھوت جوڑا تم گئی زات رپی برابر اس مچھ دماغ ژے چھ دماغ دہ دہ وہ دہ گئی ترک ہم گئی زات رپی ہاں کم بلائے چھ گمت ایک کھوت تو بس دپ ٹیلنٹ کوتاہ چھ کشمیر مز تہ کورین گچھ بھرن لائق چھو تھی وقت پہ تہ زولون یہ سوری کشمیری مسلم قوم مز زولون سوری پاگلہ کرو تہ یہ انسٹاگرام کمپنی اونر آپ دپان مے کم ون یہ انسٹاگرام اپڈیٹ کر مے کم ون لانچ کر سہ کرے وہ بچار بند مگر چلا چھس نہ کہین کیس چھ کار کر گمت باور چھو کت کن چھ ژارن تہ سن زا وچمت ہا کیا گو اس لیے ہاؤ تہ بہا تو یہ یوت مول سو واز چھ نہ کر تیوت تہ چھ بگڑا تھی واز کر کے تو تی سی دپان ہون لڑ چھ ہیک ژتی ور کھم سو درائی تم کھم سو ژتی ور تی سوئی بو چھ تہ گمت تو سدر نہ زائیں تو کچے سدر نہ تہ گس کشمیر آزا مہربانی مہربانی وقت پر پاگل مہ کرو کی کرو باور کرو باقی بے اس نہ کہاں تہ روسٹ یہ فنی ویڈیو تھی کران کیا یار کنٹینٹ کمس کنٹینٹ فالو کر کنٹینٹ دان کیا باور کچھ مے چھ سمجھ یار کرا کیا پاگل کرو تھی کرزو ویڈیو ضرور شیئر بیو پیج فالو وہ نیکسٹ ویڈیو میں تو ساری خدا حوالہ.